ہشن نۄشن تہٕ خاندارن عید مبارک۔ مایہِ روٚستُے رشتہٕ دارن عید مبارک۔ ہشن نۄشن تہٕ خاندارن عید مبارک۔ مایہِ روٚستُے رشتہٕ دارن عید مبارک۔ درٛگۍ فروش دُکاندارن عید مبارک۔ پُجن کاندرن بیٚیہِ داندرن عید مبارک۔ درٛگۍ فروش دُکاندارن عید مبارک۔ پُجن کاندرن بیٚیہِ داندرن عید مبارک۔ یِمو لالٹیٖن ہٲوِکھ أزیُک تام بے روزگارن، تِمن پٔتمٮ۪ن برٛونٛہمٮ۪ن سرکارن عید مبارک۔ یِمو لالٹیٖن ہٲوِکھ أزیُک تام بے روزگارن، تِمن پٔتمٮ۪ن برٛونٛہمٮ۪ن سرکارن عید مبارک۔ یِمن بِلن پتہٕ پتہٕ پھِرۍ پھِری بوٗٹھ ژھیٚنۍ، تِمن چپلہِ روٚستُے ٹھیکہٕ دارن عید مبارک۔ یِمن بِلن پتہٕ پتہٕ پھِرۍ پھِری بوٗٹھ ژھیٚنۍ، تِمن چپلہِ روٚستُے ٹھیکہٕ دارن عید مبارک۔ کۄکرس منٛز یِم أنٛز ژھانڈان جایہِ جایہِ، تِمن افسرن تہٕ تِہنٛدٮ۪ن کارن عید مبارک۔ کۄکرس منٛز یِم أنٛز ژھانڈان جایہِ جایہِ، تِمن افسرن تہٕ تِہنٛدٮ۪ن کارن عید مبارک۔ دفترو مٔنٛزۍ چایہِ رٔٹۍ رٔٹۍ فاقہٕ روٗدۍ، تِمن گرٛنٛز روٚستُے کھنٛز کھورن عید مبارک۔ دفترو مٔنٛزۍ چایہِ رٔٹۍ رٔٹۍ فاقہٕ روٗدۍ، تِمن گرٛنٛز روٚستُے کھنٛز کھورن عید مبارک۔ نقلی درویشن، سحرٕ گارن، بٲزۍ گارن، ٹھگہٕ پیٖرن تہٕ تِہنٛدٮ۪ن یارن عید مبارک۔ نقلی درویشن، سحرٕ گارن تہٕ بٲزۍ گارن، ٹھگہٕ پیٖرن تہٕ تِہنٛدٮ۪ن یارن عید مبارک۔ یِمو مار رٔٹِتھ پرٛٮ۪تھ گرس گاش دیُت، تِمن وۄستادن تہٕ قومی معمارن عید مبارک۔ یِمو مار رٔٹِتھ پرٛٮ۪تھ گرس گاش دیُت، تِمن وۄستادن تہٕ قومی معمارن عید مبارک۔ پُجِس اَپزِس یِمو کٔر کُنی ہانکل، تِمن خۄش نصیٖبن تھاندارن عید مبارک۔ پُجِس اَپزِس یِمو کٔر کُنی ہانکل، تِمن خۄش نصیٖبن تھاندارن عید مبارک۔ یِم گورنر راج ژھانڈان ٲسۍ راتُک تام، تِمن سیٲسی ہوس دارن عید مبارک۔ یِم گورنر راج ژھانڈان ٲسۍ راتُک تام، تِمن سیٲسی ہوس دارن عید مبارک۔ تھز ڈگری کٔرۍ کٔرۍ یِم وٲنٛسہِ گٔے، تِمن بے کسن تہٕ بے روزگارن عید مبارک۔ تھز ڈگری کٔرۍ کٔرۍ یِم وٲنٛسہِ گٔے، تِمن بے کسن تہٕ بے روزگارن عید مبارک۔ یِمو ہیٖتھ رٔٹِتھ نۄشہِ کورٮ۪ن مار دیُت، تِمن جلادن تہٕ شاہ مارن عید مبارک۔ یِمو ہیٖتھ رٔٹِتھ نۄشہِ کورٮ۪ن مار دیُت، تِمن جلادن تہٕ شاہ مارن عید مبارک۔ یِمو گوٚبرو مٲلِس ماجہِ اِزا دیُت، تِمن بے شرمن تہٕ بدکارن عید مبارک۔ یِمو گوٚبرو مٲلِس ماجہِ اِزا دیُت، تِمن بے شرمن تہٕ بدکارن عید مبارک۔ نٮ۪صٕف رٲژ تام ویٹنگ منٛز یِم روزان چھِ، تِمن عاشقن تہٕ لولہٕ مارن عید مبارک۔ نٮ۪صٕف رٲژ تام ویٹنگ منٛز یِم روزان چھِ، تِمن عاشقن تہٕ لولہٕ مارن عید مبارک۔ فیس بُکس تہٕ واٹس ایپس پٮ۪ٹھ دۄہ نیران، تِمن بیکارن تہٕ بٲزۍ گارن عید مبارک۔ فیس بُکس تہٕ واٹس ایپس پٮ۪ٹھ دۄہ نیران، تِمن بیکارن تہٕ بٲزۍ گارن عید مبارک۔ یِم سبز سۄنس لُرپار کران صبح شام، تِمن جنگل ژوٗرن تہٕ خوٗنہٕ خارن عید مبارک۔ یِم سبز سۄنس لُرپار کران صبح شام، تِمن جنگل ژوٗرن تہٕ خوٗنہٕ خارن عید مبارک۔ لون کٔڑۍ کٔڑۍ یِمن قرضہٕ کُلۍ کھٔتۍ، تِمن بہوالن تہٕ قرض دارن عید مبارک۔ لون کٔڑۍ کٔڑۍ یِمن قرضہٕ کُلۍ کھٔتۍ، تِمن بہوالن تہٕ قرض دارن عید مبارک۔ پرائیویٹ سکول کٮ۪ن چنگیز خٲنی چیئرمینن، صٲبِر وۄستادن تہٕ شوٗبہٕ دارن عید مبارک۔ پرائیویٹ سکول کٮ۪ن چنگیز خٲنی چیئرمینن، صٲبِر وۄستادن تہٕ شوٗبہٕ دارن عید مبارک۔ ٲٹھۍ پٮ۪ل کٕنن والٮ۪ن دوا فروشن، بیٚیہِ کلینک والٮ۪ن ڈاکٹرن عید مبارک۔ ٲٹۍ پِلہٕ کٕنن والٮ۪ن دوا فروشن، بیٚیہِ کلینک والٮ۪ن ڈاکٹرن عید مبارک۔ سرپنچن، مقدمن تہٕ گامہٕ زِٹھٮ۪ن، بیٚیہِ حٲج صٲبنٮ۪ن خدمت گارن عید مبارک۔ سرپنچن، مقدمن تہٕ گامہٕ زِٹھٮ۪ن، بیٚیہِ حٲج صٲبنٮ۪ن خدمت گارن عید مبارک۔ وۄژھِ وٕنۍ ثاقب پوشہٕ پوٗرۍ بیٚیہِ ونان، جانانن، جگرن تہٕ ٹٲٹھۍ یارن عید مبارک۔ وۄژھِ وٕنۍ ثاقب پوشہٕ پوٗرۍ بیٚیہِ ونان، جانانن، جگرن تہٕ ٹٲٹھۍ یارن عید مبارک۔ ہشن۔